السلام علیکم ورحمۃ اللہ ویلکم بیک ٹو مے چینل امید چھس کران تُہۍ ٲسِو ٹھیٖک اصل پٲٹھۍ تۄہہِ چھُو حظ سانہِ میانہِ طرفہٕ رمضان مبارک. آز چھُ گۄڈنیُک دۄہ ماہِ مبارکُک گۄڈنیُک دۄہ چھُ آز. تو فی الحال بجے 4 بجے بہٕ ووتُس, تو وۄنۍ چھَل بہٕ بُتھ وُتھ, پتہٕ کھیٚمو سحر. تو انشاء اللہ اللہ تعالیٰ تھٲیِن سارنٕے صحت و سلامت یتھ رٮ۪تس, سانہِ تھٲیِن اللہ تعالیٰ صحت و سلامت تاکہِ ہر کانٛہہ پَرِ یہِ فُل فُل رٮ۪تھ. شرامتُک رٮ۪تھ, اَتھ منٛز چھِ برکتٕے برکت, سَمجھی چھِنہٕ تَران اِنسانَس. اللہ تعالیٰ کَپٲرۍ چھِ برکت کَران رِزقَس. اللہ تعالیٰ ویٚژھِن سارنٕے یہِ فُل رٮ۪تھ بَرنُک توفیٖق دِیِن پرٛٮ۪تھ کٲنٛسہِ. تہٕ فی الحال وَتہٕ بہٕ, چھَل بہٕ بُتھ, بیٚیہِ بَناوو وضوٗ, تَمہِ پَتہٕ وٕچھو برونٛہہ کُن. توجہ گایز, وضوٗ بَنوو مےٚ, بُتھ تہِ چھو نہٕ اَصٕل پٲٹھۍ, تو وۄنۍ دَروہپور کھیٚمو سحر وحر, تَمہِ پَتہٕ وٕچھو برونٛہہ کُن. تو فِلحال کھیٚمو سحر, پَتہٕ چھُ باقٕے سورُے سحر. شُکُر الحمدُاللہ, نٮ۪ماز پٔر مےٚ, نٮ۪ماز پٔرِتھ آے. تو وۄنۍ شۄنٛگو, وٕچھو نِندٕر یا نہ یی. مےٚ چھُنہٕ منٛزٕ یِوان نِندٕر کِہیٖنۍ سحر پَتَن, تو دیکھتے آج نیٖنٛد آیے گی کِنہٕ نہیں, اور دیکھتے آج دِن بھر کا پرٛاسٮ۪س کیٛاہ رہے گا. تو وٕچھو آز دۄہَس تہِ کیٛاہ کَرو, کوٚت گژھو, کیٛاہ کَرو. تو فی الحال شۄنٛگو, مِلو تۄہہِ سۭتۍ تَمہِ پَتہٕ. تو جی گایَس, گَرِ درٛاے أسۍ اَکہِ بَجہِ تہٕ بہٕ, اَسہِ چھِ تھوڑا سا کٲم, بَڈگوم تانۍ چھِ اَسہِ گژھُن, اَکہِ بَجہِ چھِ پَتہٕ پَتہٕ. وٕنۍکٮ۪س وٲتۍ أسۍ نٔیِس باے پاسَس پٮ۪ٹھ, یہِ چھِ سانہِ گامہٕ پٮ۪ٹھ کَمٕے 1 کِلوٗمیٖٹَر دوٗر, زیادٕ دوٗر چھُنہٕ یہِ کینٛہہ, 1 کِلوٗمیٖٹَر چھِ یہِ ٹوٹَل دوٗر سانہِ گامہٕ پٮ۪ٹھ. سانہِ گامہٕ مٔنٛزۍ چھِ نیران, یَتھ چھِ ترٛٲیِتھ میکڈَم واریاہَس, چھِ ہیلمٹ دَبٲیِتھ, یہِ گوٚو ریلوے ٹرٛیک یورٕ یَتھ. ماشاء اللہ, کیٛاہ مَستہٕ ہے بھیا, کَبھی یِم گٔے یورٕ وُڈٕر. ماشاء اللہ, آز چھُ موسم بَڑٕ کٔلیر, زَبردست موسم, تاپھ چھُ اَصٕل, ییٚکیٛاہ ہیٚکِو تُہۍ وٕچھِتھ. ماشاء اللہ, موسم تہِ چھِ اَصٕل. آکہِ بَجہِ چھِ ییٚکیٛاہ دوٚپُن اَسہِ چھُ بَڈگوم تانۍ گژھُن, یا سون ڈایریکٹ. وۄنۍ دیُتمَس ہیلمٹ تہِ, مےٚ دوٚپُس پَکھ ہیلمٹ لَگاو پٮ۪ٹھ تہٕ أسۍ نیرو. فِلحال نیرو أسۍ ییٚتہِ, مِلو أسۍ تۄہہِ سۭتۍ برونٛہہ کَنۍ. فاینٔلی گایز, وٲتۍ أسۍ لٲس لٲس پٮ۪ٹھ روڈَس, چھِ أسۍ پَکان ییٚکیٛاہ, یہِ چھِ لٲس پٮ۪ٹھ. ماشاء اللہ, کیٛاہ روڈا چھُ یورٕ, کُس وِوا چھُ یورٕ. وٲتِن یَتھ یہِ اپریل, پَتہٕ وٕچھو پھٕلَے کیٛاہ چھُ یورٕ, زَبردست. لٔڑکی چَلان بُتھ, کیٛاہ تھام آرَس منٛز ٲس کورِ چَلان بُتھ. ماشاء اللہ, کیٛاہ زَبردست زَبردست وِو, فاینٔلی گایز وٲتۍ أسۍ پویِنٛٹَس پٮ۪ٹھ یَتَتھ اَسہِ واتُن اوس. مگر اَکھ چیٖز وٕچھ مےٚ یورٕ, یِتھ پٲٹھۍ پاوَر چھِنا گرٛڈ وٲلِس پٮ۪ٹھ ترٛاوان, چھِنا گامہٕ پَتہٕ گامہٕ پاوَر, أکِس گامَس ژَٹان بیٚکِس ترٛاوان, تِتھَے پٲٹھۍ چھِ یورٕ تاپھ کَران. یَتھ ژوٚٹُکھ اَتام تاپھ, ترٛووُکھ بیٚکٮ۪ن, تَتہِ ژوٚٹُکھ پَتہٕ ترٛووُکھ بیٚکٮ۪ن, وۄنۍ آے أسۍ یوکُن. نَتہٕ اوس اَتام ییٚکیٛاہ یَپٲرۍ, یَتھ چھِ یِہوٚے الگٕے حِسابہٕ, مطلب اَتام اوس یَتَتھ تاپھ, یورٕ اوسُکھ وٕچھ سا, چھا یورٕ تاپھ وٕچھ سا, ہورٕ چھُ ییٚکیٛاہ ژٔٹِتھ, اورٕ چھُکھ ژوٚٹمُت پاوَر, اورٕ چھُنہٕ آختابٕے, اورٕ کھَسہِ کیٚنٛہہ وٕنۍ, یورٕ ژَٹان, یورٕ چھِ عجیٖبی جَٹا. مطلب بہٕ اوسُس أتھۍ پٮ۪ٹھ یی سونٛچان, یورٕ کیٛاہ گژھان, أکیٛاہ گوٚو یورٕ تہِ آختاب کَم, وَ أکیٛاہ گوٚو حظ آختاب کَم, کَم گوٚو, وَ تَتہِ توکُنہِ, یورٕ چھِ عجیٖبی حال. تہٕ فِلحال چھِ أسۍ نَفرَس ویٹ کَران, سُہ واتہِ یوٚتُتھ, ییٚتہِ چھِ اَسہِ رَٹُن آیٹَم, تَمہِ پَتہٕ نیرو أسۍ برونٛہہ کُن. تَمہِ پَتہٕ وٕچھو نٮ۪ماز کَتہِ ہٮ۪کو أسۍ رٔٹِتھ, اِنشاء اللہ واتو أسۍ لگ بگ گَرے, ہٮ۪کو أسۍ پٔرِتھ آرام سان. تہٕ فِلحال روٗزِو تُہۍ وٕلاگَس منٛز بٔنِتھ. فاینٔلی گایز, ووتُس بہٕ گَرٕ اَصٕل پٲٹھۍ. بہٕ چھُس وُلاگ کَران ڈیریکٹ گَرِ سِٹاٹ, تِکیٛازِ تورٕ بَنوو نہٕ مےٚ کِہیٖنۍ, بہٕ اوسُس بایِک چَلاوان پانَے. تو مےٚ دوٚپ بہتر گوٚو گَرے بَناوو, وَتہِ پٮ۪ٹھ بَناوو نہٕ کِہیٖنۍ. تو وٕنۍکٮ۪س بَجے 2:30, اگر بَچہِ آسہِ نا کٲنٛسہِ لٔج, مےٚ ؤنۍزیو کوٚمٮ۪نٛٹَن منٛز ضٔروٗری, بَچہِ ما لٔج کٲنٛسہِ, کوٚمٮ۪نٛٹَن منٛز لیکھزیو ضٔروٗر. تو مےٚ لٔج نہٕ بَچہِ کینٛہہ, اگر تۄہہِ منٛز لٔجمٕژ آسہِ کٲنٛسہِ, سُہ ؤنۍزیو ضٔروٗر کوٚمٮ۪نٛٹَن منٛز. تہٕ روٗزِو تُہۍ وُلاگَس منٛز بٔنِتھ, برونٛہہ کُن تہِ روزو وٕچھان. تو جی گایز, اِفطارَس رُتۍ وۄنۍ, ٹوٹَل چھِ اِفطارَس 7 مِنَٹ. تو فِرِنۍ تھٲو اَسہِ بٔرِتھ یِمَن پیالَن منٛز. تو جی گایز, بیٚیہِ چھِ تھوڑا سا کھٔزٕر ٲٹھ دَہ ہُپٲرۍ, بِسمِ اللہ ماشاء اللہ, کیٛاہ خوٗبصوٗرت ہے بھاے. تو جی گایز, وۄنۍ چھِ کَمٕے 5-7 مِنَٹ چھِ وۄنۍ اِفطارَس, ٹوٹَل چھِ 7 مِنَٹ. تو فِلحال بَناوو وضوٗ نٮ۪مازِ خٲطرٕ, تَمہِ پَتہٕ کَرو اِفطار اَصٕل پٲٹھۍ, تَمہِ پَتہٕ چھُ وۄتھُن تہٕ گژھُن نٮ۪مازِ آرام سان. اِسلیے اِفطار برونٛٹھٕے گژھِ تھاوُن وضوٗ کٔرِتھ,
پتہٕ چھِنہٕ لال لارٕ پٮ۪وان کینٛہہ اِفتِیار کَرنَس منٛز بیٚیہِ نٮ۪ماز پَرنَس منٛز. وضوٗ تھاوو کٔرِتھ تَمہِ پَتہٕ کَرو اِفتِیار, تَمہِ پَتہٕ نیرو ڈایرٮ۪کٹ نٮ۪مازِ. بسم اللہ الرحمن الرحیم. بُزرِش بسم اللہ الرحمن الرحیم. بُزرِش شُکُر الحمدُاللہ بَتہٕ تہِ کھیوٚو مےٚ اَصٕل پٲٹھۍ. بیٚیہِ چھُ اللہ تعالیٰ ہَن تھوٚمُت اَکھ چیٖز روزدٔری صِفت, ییٚلہِ اِفتِیار چھُ اِنسان کَران یٔڈ چھِ یِوان أتی, یٔڈ چھِ یِوان أتی, نَتہٕ چھِ آسان دۄہَس فاقٕے. مےٚ کھیوٚو کَمٕے بَتہٕ, مےٚ آیہِ یٔڈ بُک. اللہ تعالیٰ ویٚژھِن سارنٕے یہِ رٮ۪تھ وٮ۪ژھنُک توفیٖق دِنۍ سارنٕے. اللہ تعالیٰ تھٲیِن سارنٕے صحت و سَلامَت یَتھ رٮ۪تَس, صحت دِیِن اور جان تھٲیِن, درگٹ تھٲیِن. پرٛٮ۪تھ کانٛہہ بَرے مطلب رٮ۪تھ, ؤریَس منٛز چھِ یِم رٮ۪تھ اَکھ یِوان, یہِ چھُنہٕ پرٛٮ۪تھ دۄہ آسان کیٚنٛہہ, یہِ چھُ واریاہ فٔضلُک تہِ رٮ۪تھ آسان. تو اگر یہِ وٕلاگ پَسنٛد آسیو آمُت, لایِک کٔرۍزیو, کٔمٮ۪نٛٹ کٔرۍزیو, شِیَر کٔرۍزیو, بیٚیہِ کٔرۍزیو میٛانہِ چَنَل سَبسکرٛایب. اگر فیس بُک پیجَس پٮ۪ٹھ چھُو وٕچھان, فیس بُک پیج کٔرۍزیو فالو. یوٗٹیوٗب چَنلہِ پٮ۪ٹھ چھُو وٕچھان, یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب. دِیِو اِجازت, اَسَلامُ علیکُم.